راتھ تام ٲسۍ أسۍ کٲم کران، أسۍ ٲسۍ باغس دوا دِنہِ گژھان، أسۍ ٲسۍ دَنٛدٕ سۭتی ژَٹان سیوٚدُے لِفاف تہٕ دِوان ٲسۍ دوا۔ یہِ اوس نہٕ اَسہِ مسلہٕ باسان۔ لیکن آز چھِ وۄنۍ اَسہِ اَصٕل پٲٹھۍ پتہ ناو، ساروی کھۄتہٕ بجہِ بٮ۪مارِ اور واریاہ زیادٕ بٮ۪مارِ چھِ اَمے سۭتۍ نَوان، تہٕ خصوٗصی طور سٹامک کینسر۔ اللہ رب العزت بچٲیِن۔ یہِ ہسا چھُ اَمے سۭتۍ نَوان، تہٕ خصوٗصی طور ساوُتھ کشمیٖرس یہِ آو وٕچھنہٕ۔ گوٚو مُسلمانو، اوٚتام ٲسۍ أسۍ دَنٛدٕ سۭتۍ ژَٹان، مگر آز ژَٹیا کانٛہہ دَنٛدٕ سۭتۍ؟ لگ بگ ژَٹہِ نہٕ۔ کیٛازِ؟ تِکیٛازِ آز پرٛزنوو اَسہِ، آز کٔر اَسہِ جانکٲری حٲصِل، ناو یہِ حظ چھُ جان لیوا چیٖز۔ گوٚو مُسلمانو، وَننُک غرض چھُ مےٚ، ییٚمِس اِنسانَس یوٗتاہ علم چھُ یِوان، سُہ چھُ تیوٗتاہ احتیاط کران۔ راتھ تام ٲسۍ ونان، یُس زن ماسک اوس استعمال کران باغس اندر، یُس زن گلوز اوس استعمال کران، یُس زن احتیاط اوس کران، تٔمِس ٲسۍ دپان، "ہو، یہِ چھُ بے عقل، تیٚلہِ کٔر زمیٖندٲری، تیٚلہِ کٔر باغبٲنی۔" مگر آز کیٛاہ ونان؟ آز دپان، "نا۔" اور مُسلمانو، آز چھِ سٲری کران یِمن ہُنٛد استعمال، ماسکہِ ہُنٛد تہِ استعمال، باقٕے احتیاط تہِ تھاوان۔ اور اکھ زٕ ؤری گژھن سٲری کرٕنۍ۔ کیٛازِ؟ یوٗتاہ اِنسانَس معلوٗمات چھِ ہُران، یوٗتاہ اِنسانَس پتہ چھِ لگان، تیوٗتاہ چھُ اِنسان بنان احتیاط کرن وول۔ گوٚو مُسلمانو، وننُک غرض چھُ مےٚ زِ أسۍ چھِنہٕ دِلس تَمہِ آیہِ احتساب کران کینٛہہ۔ اَتھ چھُ آسان اکھ وجہ یِہوٚے زِ أسۍ چھِ آسان دِلچو گرٛایو نِش، دِلکیو فتنو نِش آسان أسۍ غٲر زان۔ اَسہِ چھِنہٕ زان آسان۔